السلام علیکم گوٚبُر، أسۍ کَرو کَنٹِنیوٗ پَنٕنۍ studies, class 4th, subject EVS, unit safe drinking water, page number 50, 50, 50. Purification of drinking water. دَپان أسۍ کِتھ کٲٹھۍ کَرو صاف یُس اَسہِ چٮ۪نہٕ خٲطرٕ آب چھُ آسان، أسۍ کِتھ کٲٹھۍ کَرو یہِ صاف؟ یہِ کِتھ کٲٹھۍ کَرو أسۍ، مطلب، استعمال کِتھ کٲٹھۍ کَرو أسۍ یہِ کہِ یہِ گژھِ سٲنِس جِسمَس فٲیدٕ واتناوُن کِنہٕ نہ کہِ نۄقصان؟ Purification of water for drinking purpose involves، دَپان یُس چٮ۪نہٕ خٲطرٕ اَسہِ آب چھُ، تَتھ منٛز کیٛاہ پَزِ اَسہِ کَرُن، کٕم سٹیپٕس پَزَن گۄڈٕ اَسہِ تُلٕنۍ تہٕ اَدٕ ہٮ۪کو سُہ أسۍ چٮ۪تھ۔ First, removal of suspended or insoluble impurities. أسۍ کِتھ کٲٹھۍ کَرو رِموٗو، نٮ۪بَر کِتھ کٲٹھۍ کَرو أسۍ تِم گنٛدگی، تِم اِمپیورٹیٖز، یِم نہٕ آبَس منٛز سالِبٕل گژھن کینٛہہ، یِم نہٕ آبَس منٛز شرٛپن کینٛہہ۔ گنٛدگی، تِم گنٛدگی، مِثال کے طور پر سیٚکہِ پھٔلۍ چھِ آسان، کَنہِ پھٔلۍ چھِ آسان، یا کینٛہہ یہِ پَن وَن چھُ آسان، کُلٮ۪ن ہُنٛد یہِ ہُہ چھُ آسان پیٚٹھِم یہِ بارٕک یَتھ أسۍ وَنو، سُہ چھُ آسان اَتھ آبَس منٛز۔ یہِ کِتھ کٲٹھۍ کَرو أسۍ نٮ۪بَر؟ Second, destroying harmful germs and bacteria. تہٕ دوٚیِم چھُ پارٹ، أسۍ کِتھ کٲٹھۍ کَرو ختم تِم جراثیٖم، تِم بیکٹیٖریا تہٕ جٔرمہٕ، تِم کیٚمۍ، یِم نۄقصان دہ چھِ، یِم سٲنِس جِسمَس ہیٚکن نۄقصان واتنٲوِتھ۔ اوکے، فٔسٹ پارٹ کیٛاہ چھُ؟ Removal of suspended R اِنسالِبٕل اِمپیورٹیٖز۔ أسۍ کِتھ کٲٹھۍ کَرو تِم گنٛدگی صاف آبَس منٛز، یِم نہٕ آبَس منٛز گَلن کینٛہہ، یِم نہٕ آبَس منٛز ڈِزالٕو گژھن کینٛہہ؟ Insoluble impurities of water can be removed by filtration. دَپان یِم ہسا یِم نہٕ آبَس منٛز گَلن کینٛہہ، یِم نہٕ اَتھ منٛز سالِبٕل گژھن کینٛہہ، أسۍ ہٮ۪کو تِم کٔرِتھ نٮ۪بَر اَمہِ منٛز، ییٚلہِ أسۍ فِلٹریشَن کَرو۔ فِلٹریشَن وَنہٕ بہٕ گوٚبُر اَمہِ برٛونٛہہ کیٛاہ گوٚو۔ فِلٹریشَن گوٚو، ییٚتھٮ۪ن وَنہٕ بہٕ گۄڈٕ بیٚیہِ ہَن، addition of little alum to impure water helps in setting down floating particles of mud and other impurities. اگر ہسا أسۍ اَتھ، یُس یہِ گنٛدٕ آب ایویلیبٕل چھُ، اگر أسۍ اَتھ کَرو کٲم، أسۍ ترٛاوو اَتھ منٛز تھوڑا، زیادٕ نہٕ کینٛہہ، کَم کینٛژھا اَلَم۔ سُہ چھُ آسان یِتھ کٲٹھۍ نوٗن چھُ آسان، سفید نوٗن، سُہ ہسا ترٛاوو أسۍ اَتھ گنٛدٕ آبَس منٛز۔ اَمہِ سۭتۍ کیٛاہ گژھِ اَتھ؟ یہِ اَتھ منٛز میٚژ آسہِ، سٮ۪کھ آسہِ یا باقٕے گنٛدگی آسہِ، یِم نہٕ آبَس سۭتۍ گژھن مِکٕس کینٛہہ، رَلن کینٛہہ، تِم روزن آبَس تَل کُن۔ تہٕ اَتھ پرٛاسٮ۪س چھِ وَنان sedimentation. This is called sedimentation. اَتھ وَنو أسۍ sedimentation. This water is then filtered to remove insoluble impurities from it. پَتہٕ یِہوٚے آب یَتھ منٛز اَسہِ تھوڑا اَلَم ترٛوو، پَتہٕ ہسا چھِ یِہوٚے آب کَران أسۍ فِلٹَر۔ کَمہِ موٗجوٗب؟ اَتھ منٛز گژھن یِم اِمپیورٹیٖز چھِ، یِم گژھن اَمہِ نِش الگ گژھنہِ۔ اوکے۔ تھٲیِو سا گوٚبُر دھیان۔ تُہۍ چھِو وٕچھان کہِ ییٚتھٮ۪ن چھُ یہِ اَکھ مین، بیٚیہِ چھُ اَتھٮ۪ن یہِ واٹَر فِلٹَر۔ یہِ چھُ ہاوان أسۍ کِتھ کٲٹھۍ کَرو پَتہٕ یہِ۔ اَسہِ چھِ اَمہِ خٲطرٕ کینٛہہ آیٹَمٕز آسان ایویلیبٕل۔ مِثال کے طور پر، اَسہِ چھُ پیوٗرِفایَر، ییٚمہِ سۭتۍ أسۍ آب کَرو فِلٹَر، یا گَرِ ہٮ۪کو أسۍ کٔرِتھ۔ أسۍ ہٮ۪کو مِثال یہِ حظ کلاتھ أنِتھ، تَمہِ سۭتۍ ہٮ۪کو أسۍ فِلٹَر کٔرِتھ۔ یَکھ فِلٹَر، مطلب یَتھ منٛز یِم سَسپٮ۪نٛڈِڈ اِمپیورٹیٖز یا اِنسالِبٕل اِمپیورٹیٖز ہٮ۪کو أسۍ کلاتھ سۭتۍ تہِ، سُہ تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ اَمہِ پَتہٕ وٕچھِو تُہۍ گوٚبُر، at home, water is filtered by a ceramic water filter. Some kinds of water purifiers are also available which can be fitted with the tap. دَپان گَرِ ہسا ہٮ۪کو أسۍ کٔرِتھ کٲم، آب کِتھ کٲٹھۍ کَرو أسۍ فِلٹَر؟ أسۍ ہٮ۪کو استعمال کٔرِتھ کیرامِک فِلٹَر، واٹَر فِلٹَر استعمال کٔرِتھ۔ گوٚو، أسۍ ہٮ۪کو گَرِ استعمال کٔرِتھ ceramic water filter. Some kinds of water purifiers are also available which can be fitted. دَپان آز چھِ کینٛہہ قٕسٕم تِم پیوٗرِفایَرٕس یِوان، یِم أسۍ نَلکَس کُنُے، ٹیپَس کُنُے ہٮ۪کو فِٹ کٔرِتھ تہٕ تَمہِ سۭتۍ چھُ سُہ پانَے گژھان پَتہٕ فِلٹَر۔ گوٚو، پَتہٕ چھُنہٕ اَسہِ ضوٚرَتھ نوٚو یہِ فِلٹَر کَرُن کینٛہہ۔ ییٚلہِ فِلٹَر لَگاوو أسۍ ٹیپَس کُنُے، گوٚو آب چھُ صاف شِفاف۔ Water passes through the filter and purifier and is collected in a vessel۔ دَپان آب ہسا چھُ گژھان پاس کَمہِ سۭتۍ؟ ییٚلہِ یہِ آب گژھِ، پَکہِ فِلٹَر مٔنٛزۍ یا پیوٗرِفایَر مٔنٛزۍ، تہٕ پَتہٕ ہسا پَزِ اَسہِ سۄمبراوُن، جمع کَرُن کُنہِ بانَس منٛز۔ On a large scale, water of the river or lakes is filtered by passing through layers of sand, pebbles and charcoal۔ دَپان ییٚلہِ ہسا وۄنۍ زیادٕ آب آسہِ، مِثال کے طور پر دٔریاوُک آب یا تالابُک آب، سُہ کِتھ کٲٹھۍ چھُ فِلٹَر گژھان؟ یہِ ہسا چھُ واریاہو تَہو منٛز پٮ۪وان اَسہِ کَڑُن۔ مِثال کے طور پر سیٚکہِ منٛز، پَتہٕ لۄکٹیو لۄکٹیو کَنہِ پھلیو منٛز، پَتہٕ چارکول منٛز، تہٕ اَدٕ ہسا چھُ یہِ آب فِلٹَر گژھان۔ یِتھ کٲٹھۍ تُہۍ وٕچھان چھِو، فِلٹَرَس منٛز چھِ آسان ایٚویلیبٕل اَسہِ چارکول، تَمہِ مٔنٛزۍ چھُ گژھان یہِ آب پاس تہٕ اَدٕ چھُ یہِ فِلٹَر گژھان۔ Second part is destroying of harmful germs and bacteria۔ وۄنۍ کِتھ کٲٹھۍ کَرو أسۍ ختم، کِتھ کٲٹھۍ مارہوکھ أسۍ یِم کیٚمِکَلٕز، یِم جراثیٖم، کیٚمۍ، یِم سانہِ خٲطرٕ نۄقصان دہ چھِ؟ Filtered water does not contain insoluble impurities۔ دَپان وۄنۍ یُس اَسہِ یہِ آب فِلٹَر کوٚر، اَتھ منٛز نہ سا چھِ آسان وۄنۍ اِنسالبٕل اِمپیورٹیٖز پرٛٮ۪زَنٛٹ کینٛہہ۔ مِثال کے طور اَتھ منٛز چھِنہٕ وۄنۍ سیٚکہِ پھٔلۍ، کَنہِ پھٔلۍ، یِم گنٛدگی آسن نہٕ وۄنۍ اَتھ آبَس منٛز کینٛہہ، یُس اَسہِ فِلٹَر کوٚر۔ It looks clean، وۄنۍ ہسا چھُ باسان یہِ صاف تہٕ شِفاف۔ Yet it may contain harmful germs and bacteria۔ اگرچہِ اَسہِ باسان چھُ یہِ آب چھُ صاف، مگر اَتھ منٛز ہیٚکن ٲسِتھ جراثیٖم، یِم نہٕ اَسہِ نیکٕڈ آیزو سۭتۍ یِوان چھُ اَتھِ کِہیٖنۍ، گوٚو یِم نہٕ أسۍ أچھو سۭتۍ ڈایریکٹ چھِ ہٮ۪کان وٕچھِتھ کِہیٖنۍ تہِ۔ To destroy harmful germs and bacteria، یِم جراثیٖم مارنہٕ خٲطرٕ یِم نہٕ اَسہِ أچھو سۭتۍ اَتھِ چھِ یِوان کینٛہہ، the following methods are، یِم طریٖقہٕ ہسا چھِ اَسہِ تیٚلہِ استعمال کَرٕنۍ۔ کیٛاہ چھُ کَرُن؟ گۄڈٕنیُک پارٹ، کلورِنیشن۔ گۄڈٕنٮ۪تھ ہسا چھُ اَسہِ کَرُن کلورِنیشن۔ یہِ چھُ اکھ طریٖقہٕ۔ اَمہِ سۭتۍ کیٛاہ چھُ اَسہِ کَرُن؟ A gas called chlorine is passed through the filtered water, harmful germs and bacteria۔ کیٛاہ دَپان، اکھ گیس یَتھ کلوریٖن چھِ وَنان، سُہ ہسا چھُ ترٛاوُن اَمہِ فِلٹر آبہٕ مٔنٛزۍ۔ گوٚو کلوریٖن چھُ ترٛاوُن آبَس منٛز تہٕ اَمہِ سۭتۍ ہسا چھِ مَران یِم جراثیٖم سٲری، یِم سانہِ خٲطرٕ نۄقصان دہ چھِ۔ گوٚو أسۍ ہسا کَرو اکھ گیس استعمال یَتھ کلوریٖن چھِ وَنان۔ This process is known as chlorination۔ اَتھ طور طریٖقَس چھِ وَنان أسۍ کلورِنیشن۔ ییٚلہِ أسۍ کلوریٖن ترٛاوو آبَس منٛز، کَمہِ خٲطرٕ؟ جراثیٖم ختم گژھن گژھٕنۍ، تَتھ پرٛاسٮ۪س چھِ وَنان chlorination. Well water is purified by adding bleaching powder or potassium permanganate۔ دَپان یُس ہسا وۄنۍ کیہریُک آب چھُ، تَتھ ہسا چھِ أسۍ ایڈ کران، تَتھ ہسا چھِ أسۍ ترٛاوان یا بلیٖچِنٛگ پاوڈر نَتہٕ potassium permanganate. These substances، اَتٮ۪ن چھُنہٕ اَسہِ گوٚبُر کِہیٖنۍ تہِ ہٮ۪کان پٔرِتھ۔ گوٚو أسۍ ہسا ہٮ۪کو، یُس ہسا یہِ کیہریُک آب چھُ، اَتھ ہٮ۪کو أسۍ بلیٖچِنٛگ پاوڈر یا پوٹیشیم پٔرمینگنیٹ ترٛاوان، تہٕ اَمہِ سۭتۍ ہسا چھِ یِم جراثیٖم، جٔرمٕز، بیکٹیٖریا ختم گژھان۔ دوٚیِم پرٛاسٮ۪س کیٛاہ چھُ؟ دوٚیِم پرٛاسٮ۪س چھُ ایریشن۔ گوٚو the tank containing filtered water is treated with air under pressure. The organic matter reacts with the oxygen present in the air is made harmless۔ دَپان یُس ہسا ٹینک چھُ آسان، یَتھ منٛز فِلٹٲرڈ واٹر چھُ آسان وۄنۍ اَسہِ تھوٚومُت، یَتھ منٛز أسۍ یُس یہِ آب فِلٹر چھُ آسان کوٚرمُت، یَتھ منٛز یہِ جمع چھُ آسان وۄنۍ تھوٚومُت اَسہِ، گوٚو ٹینک یَتھ أسۍ وَنان چھِ، اَتھ ہسا چھِ أسۍ پرٛٮ۪شَر لگاوان، استعمال چھِ أسۍ کران pressure, high pressure. The organic matter reacts with the oxygen present in the air is made۔ دَپان یُس ہسا اَتھ منٛز آرگینِک میٹر چھُ آسان، یہِ ہسا چھُ کَتھ سۭتۍ رِیَکٹ کران؟ آکسیجنَس سۭتۍ چھُ کران رِیَکٹ، تہٕ اَمہِ سۭتۍ چھِ یِم ہارملیس یِم چھِ آسان، یِم سانہِ خٲطرٕ مثال کے طور پر یوٗزفُل آسن، تہٕ یُس ہسا ہواہَس منٛز چھِ آسان، یِم چھِ بَناوان، ییٚلہِ آرگینِک میٹر چھُ کَتھ سۭتۍ رِیَکٹ گژھان؟ آکسیجنَس سۭتۍ، ہواہَس منٛز یُس پرٛٮ۪زَنٹ چھُ آسان، اَمہِ سۭتۍ چھُ یہِ بَنان سانہِ خٲطرٕ فٲیدٕ منٛد۔ گوٚو this process is known as aeration، اَتھ وَنو أسۍ ایریشن۔ گوٚو aeration also kills harmful germs۔ یہِ تہِ ہسا چھُ کیٛاہ ماران؟ کٕم؟ Harmful germs. Thus purified water reaches the homes through the municipal water supply system۔ یِتھ پٲٹھۍ ہسا چھُ سانٮ۪ن گرن منٛز واتان صاف تہٕ شِفاف آب، تھرٛوٗ کَمہِ سۭتۍ؟ واٹر سپلاے سۭتۍ۔ We get this water through tap۔ اَسہِ ہسا چھُ یہِ واتان گرٕ کَمہِ ذٔریعہٕ؟ ٹیپ کہِ ذٔریعہٕ۔ گوٚو اَتٮ۪ن یہِ پٔرِو تُہۍ بیٛاکھ کہِ ٹیپ تہِ ہسا چھُ واٹر سورُس یا رِسورُس وَنو، source. The tap water can be made still safer to drink by boiling۔ اگر وۄنۍ اَمہِ پَتہٕ تہِ أسۍ باسہِ کہِ یہِ نہ سا چھُ چٮ۪نہٕ خٲطرٕ ٹھیٖک کینٛہہ، أسۍ ہٮ۪کو یہِ بویِل کٔرِتھ۔ Boiling kills the germs. بویلہٕ سۭتۍ چھِ، اگر اَتھ منٛز جراثیم آسن تہِ پرٛیزنٹ تہٕ اَمہِ سۭتۍ ہسا گژھن تِم ختم۔ During the monsoon, water is generally contaminated with harmful germs. دَپان ییٚلہِ ہسا برسات چھِ لگان، بارش چھِ آسان، بارش چھِ پٮ۪وان، تَمہِ ساتہٕ ہسا چھُ آب آسان قۄدرٔتی گنٛدٕ، تَتھ منٛز چھِ آسان ہارمفُل جٔرمٕز۔ کٕم چھِ آسان؟ Harmful germs. So boiled water is safe for drinking. اَمی گژھِ ییٚلہِ تہِ برسات لگہِ یا یِتھ کٲٹھۍ تہِ ہیٚکِو تُہۍ بویِل کٔرِتھ واٹر، گرٛٮ۪کنٲوِتھ تہٕ پَتہٕ ہیٚکِو چٮ۪تھ۔ Hence during the monsoon, drinking water must be boiled. مگر زیادٕ فٲیدٕ چھُ ییٚلہِ موٗنسوٗن آسہِ، تَمہِ ساتہٕ چھُ ضروٗری، ضروٗری، ضروٗری آب بویِل کَرُن تہٕ اَدٕ چیوٚن۔ If water is boiled for 20 to 25 minutes, دَپان اگر ہسا آب گرٛٮ۪کناووس 20 ٹُو 25 minute, all harmful germs in the water are killed and water becomes potable. 20 to 25 minute اگر أسۍ گرٛٮ۪کناوو آب، دَپان یِم تہِ اَتھ منٛز یِم جراثیم آسن، یِم نۄقصان دہ جراثیم چھِ، تِم ہسا گلن پانے، مرن پانے، تہٕ یہِ آب چھُ بنان سانہِ خٲطرٕ فٲیدٕ مند، یہِ ہٮ۪کو أسۍ وۄنۍ اَصٕل پٲٹھۍ استعمال کٔرِتھ۔ But such water after boiling should be well stored. وۄنۍ گرٛٮ۪کنو أسۍ آب، مگر وۄنۍ چھُ تھاوُن اَسہِ یہِ طور طریٖقہٕ سان، گوٚو یہِ چھُ اَسہِ سٹور تھاوُن اَصٕل پٲٹھۍ، یہِ چھُ تَتھ بانَس منٛز تھاوُن یَتھ پٮ۪ٹھ ڈَکَن تہِ آسہِ، یہِ چھُنہٕ یَلَے تھاوُن کینٛہہ۔ If dirty fingers or dirty utensils are dipped in such boiled water, it will be contaminated again. اگر وۄنۍ چھُ اَسہِ یہِ فِلٹر کوٚر آب یا بویِل کوٚر آب، مگر یہِ چھُ پَتہٕ سٹور تھاوُن ویل سٹورڈ، یَلَے چھُنہٕ تھاوُن یہِ آب کینٛہہ، اَتھ منٛز چھُنہٕ سیوٚدُے ڈایریکٹ اَتھٕ ترٛاوُن کینٛہہ، یا اَتھ چھُنہٕ سیوٚدُے یُس بانہٕ صاف آسہِ نہٕ کینٛہہ، سُہ ترٛاوُن سیوٚدُے اَتھ منٛز تہٕ کھالٕنۍ ترٛیش کینٛہہ، تِکیٛازِ یہِ ہیٚکہِ بیٚیہِ کیٛاہ کَنٹیمنیٹِڈ، یہِ ہیٚکہِ بیٚیہِ اَتھ منٛز ہیٚکن بیٚیہِ جٔرمٕز گٔژھِتھ، یہِ ہیٚکہِ بیٚیہِ ناصاف گٔژھِتھ۔ Water is precious. یہِ چھو تۄہہِ گوٚبُر پَیی کہِ آب ہسا چھُ واریاہ زیادٕ قۭمتی۔ We must not waste. اَسہِ پَزِ نہٕ یہِ ضایع کَرُن کینٛہہ۔ If we do not save water, اگر نہٕ أسۍ آب ہٮ۪کو بَچٲوِتھ کینٛہہ، soon there will not be enough water for all of us. اگر نہٕ أسۍ آب ہٮ۪کو بَچٲوِتھ کینٛہہ، وقت واتہِ، پَتہٕ آسہِ نہٕ سانہِ خٲطرٕ آب ایویلیبٕل کِہیٖنۍ تہِ۔ For avoiding wastage of water, we will take the following steps. وۄنۍ کِتھ کٲٹھۍ بَچاوو أسۍ کہِ آب گژھِ نہٕ ضایع گژھُن کینٛہہ؟ اَسہِ پَزَن یِم قدم تُلٕنۍ۔ گۄڈٕنیُک کیٛاہ چھُ؟ While taking water for drinking, we should take only just enough water. گوٚو، اگر أسۍ ترٛیش چھِ چیٚنۍ، اَسہِ پَزِ تیُتُے کَرُن استعمال، تیُتُے کَرُن یوٗز، یوٗتاہ أسۍ چٮ۪تھ ہٮ۪کو۔ مطلب، اگر أسۍ اَکھ گِلاس ہٮ۪کو چٮ۪تھ، اَسہِ پَزِ اَکُے گِلاس کَرُن۔ اَسہِ پَزَن نہٕ مَگہِ منٛز یا بَجہِ بالٹی منٛز کَرُن وۄنۍ چَمبہٕ، ییٚمہِ منٛز ترٛیش بَناوو گِلاس، یا پَتہٕ کَرو بوٚڑ گِلاسہٕ، پَتہٕ چَمو یا ہافٕے چَمو تہٕ گوٚو ہَن خراب۔ یہِ پَزِ نہٕ اَسہِ کَرُن کینٛہہ۔ اَمہِ پَتہٕ چھُ دوٚیِم، we should make economical use of water while taking bath or washing clothes. وۄنۍ چھِ چھَلٕنۍ پَلو یا وۄنۍ چھُ سرٛان کوٚر، تَمہِ ساتہٕ تہِ چھُ کَرُن تیُتُے استعمال یوٗتاہ لَگہِ۔ ضوٚرَتھ کھۄتہٕ زیادٕ چھُنہٕ استعمال کَرُن، ضایع چھُنہٕ کَرُن آب کینٛہہ۔ Water tap should be closed immediately after. اگر وۄنۍ تۄہہِ گَرِ چھُو ٹیپ ایویلیبٕل، واٹر ٹیپ، یوٗتاہ آب استعمال لَگہِ، ضوٚرَتھ لَگہِ، تیُتُے کَرُن تہٕ جلدی کَرُن بیٚیہِ بنٛد۔ تہٕ زیادٕ نہٕ، یَلَے چھُنہٕ ٹوٹلی تھاوُن، یوٗتُے استعمال لَگہِ تیُتُے کَرُن تہٕ تھاوُن بیٚیہِ بنٛد۔ تہٕ یِتھ کٲٹھۍ ہسا ہٮ۪کو أسۍ بَچٲیِتھ آب، تِکیٛازِ without water life is impossible. یہِ پوٚرُو تۄہہِ اَمہِ برٛونٛٹھ تہِ، آب بغٲر ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ کینٛہہ۔ اَسہِ پَزِ یِمَن رِسورسَن ہُنٛد خیال تھاوُن۔ گوٚبُر آوا سَمٕجھ؟ Okay, thank you.